تِکیازِ تِمو چھُ ہمیشہِ قربان، سورُے قربان کوٚرمُت کٔمِس؟ حضرت امام حسین۔ تِمن منٛز اوس اکھ مرد مُجاہد، ییٚمہِ قومُک وفادار علمدار، مےٚ کوٚر تۄہہِ گۄڈَے عرض۔ یِتھ پٲٹھۍ اگر مےٚ وَنُن گژھِ، یِتھ پٲٹھۍ کربلاہَس منٛز علمدار اوس حضرت عباس علیہ السلام، یِتھے پٲٹھۍ اوس ییٚمہِ وقتُک علمدار، ییٚمہِ دُنیاہُک، ییٚمہِ شیعہ قومُک جناب سید حسن نصراللہ عزادار۔ اما یِم حسین ونان، دپان، سٲری واتن اتھ جنت کِس دروازس پٮ۪ٹھ۔ ندایس یا جبرائیل، ترٲیزٮ۪ن سُے از در، یس آسہِ در تس، ترٲیزٮ۪ن سُے۔ از در یس آسہِ در۔ دیُتمُت نوشتَے واگزار میٲنی وزیری، دیُتمُت نوشتَے سُے ترٛٲوزٮ۪ن اَمہِ دروازٕ، ییٚمِس دستخط آسہِ کوٚرمُت جناب امیرن، ییٚمِس دستخط آسہِ۔ یقیناً ییٚلہِ از امیر المومنین ترٛٲوزٮ۪ن سُے از در، یس آسہِ در تس، ترٛٲوزٮ۪ن سُے در یس آسہِ در۔ نوشتَے واگزار میٲنی وزیری، دیُتمُت نوشت خدایا سانٮ۪ن گۄناہن کر گُذران، سانٮ۪ن بٮ۪مارن بخش شفا۔ امیر المومنینس، أمِس جبرائیلس یی وننہٕ، ژٕ کر چیک، ییٚمِس دستخط آسی کوٚرمُت شیرِ خداین، سُے ترٛٲوزٮ۪ن جنتہٕ کہِ۔ وۄنۍ ییٚلہِ سٲری واتن اوٚتن، سارنٕے یی پرٛژھنہٕ، ہٲیِو سا پنُن دستاے مُبارک، کتہِ چھُو دستخط؟ یِمن یی اَکہِ اَکہِ یی ترٛاونہٕ۔ یِم مُصنِف وَنان، دَپان، ییٚلہِ بہٕ تہِ واتہٕ اوٚتن، شاید رُکاوَن مےٚ میٛانیو گۄناہو سۭتۍ، میٛانیو کارو سۭتۍ، میٛانیو عملو سۭتۍ۔ مگر مےٚ چھِ اَکھ اُمیٖدا، بہٕ تُلہٕ اَتھٕ خۄداے سٕنٛزِ بارگاہہِ منٛز۔ بہٕ دَپَس، خۄدایا، یِمے شہیٖد شفیع چھِ۔ خۄدایا، اکھ ودنٕچ آواز نیرِ نا، سٲری چھِو ہی دۄکھٕ۔ امام حسینٕنۍ بے کسی شفیع اجمعین۔ یہِ آواز واتنٲیِو نا از لبنان تِمن مظلوٗمن عزادارن۔ خۄدایا، اے، وۄنۍ چھُ رہبر معظم، چھُنا عزادارو، تنہا چھُنا۔ یِمو دُشمنانِ اہلِ بیتو، یِمو ووٚن، دوٚپُکھ، نیکسٹ ٹارگیٹ چھُ اَسہِ امام خامنہ ای۔ دوٚپُکھ، ییٚمہِ پتہٕ چھُ اَسہِ شہیٖد کرُن امام خامنہ ای۔ آ، سٲنِس رہبرس روز تہٕ رفاقت کر تہٕ خۄدایا، سون رہبر دُشمنن ہٕنٛدِ شر نِش رچھتن۔ خۄدایا، أمۍ سٕے شہیٖد سُنٛد خوٗن شفیع چھُ۔ خدایا، حسنس میٲنۍ مظلومی شفیع اجمعین۔ خدایا، اے خدایا، اے ییٖتِس کالس آمُت چھُ یتھ کوفس، یِہوٚے ییٚمہِ وقتُک علمدار شفیع چھُ۔ خدایا، دعا کیٛاہ کروس؟ یتھ قومس پنٕنۍ حفاظت کر تہٕ خدایا۔ اے کُس آسہِ یُس نہٕ ودنٕچ آواز دِیہِ؟ سنگ دِلٕے آسہِ یُس نہٕ ودنٕچ آواز دِیہِ۔ خدایا، شفیع چھُ سُے امان۔ آ ووٚنمُس ییٚتہِ ودنٕچ آواز دِیہِ۔ أمۍ سٕنٛزٕے دِیہِ وَن اَتے سٲری، اَتے وَن۔ خدایا، شفیع چھُ سُے امان۔ امام حسینٕنۍ پیٖری اسیٖری، امام شفیع چھُ سُے امان۔ سون حال وٕچھان چھُکھ خدایا، شفیع چھُ سُے۔ خدایا، شفیعن وۄنۍ یِہوٚے امام حسین۔ یِمن مشکل، تِمن کر مشکلات آسان۔ اکھ حاجت مند روزِ ہے استاد حضرت سید شہداء سٕنٛدِ۔ آ جناب زینب شفیع چھے۔ خدایا، یہِ قوم زیر آو خدایا۔ وۄنۍ رہبر معظم کُنُے روٗد خدایا۔ اے ونن وولا چھُنا کانٛہہ؟ اے آز ہا چھُ ونان زینب تہِ۔ شفیع چھُ سُے۔ امام حسین۔ سۭتۍ سٲری بے قرارس عطا۔ اے، اَسہِ تہ قرارٕے از ما؟ اے، اَسہِ تہ از قرارٕے، قرارٕے ما لوٚگوُ گرن منٛز؟ قرار ما لوٚگوُ گرن منٛز؟ آے، خدایس ؤنِو نا، از ؤنِو خدایس۔ اے، از چھُنا ونُن لایق گوٚمُت اَسہِ خدایس؟ دٔپِو، سون رہبر کُنُے روٗد خدایا۔ سید علی خامنائی تنہا روٗد خدایا۔ سُہ دُشمنو زیر اوٚن خدایا۔ تٔمِس پنٕنۍ حفاظت کر تہٕ خدایا۔ مےٚ چھُنہ ونن وولا کانٛہہ، شفیع چھُس انان یِوان۔ صدر الدین و فاطمہ زہرا۔ بہٕ حض وَنو سُہ اَتھ أکِس أکِس بنٛدس۔ عزادارو، بس اکھ زٕ بنٛد پیٚیہِ، اگر تُہۍ پتھر کٔرِو۔ ییٚلہِ تنہا روٗد میانہِ میدانِ کارزارس منٛز، یِتھ پٲٹھۍ وٕنکیٚس سٲری چھِ وَنان، انڈر پروٹیکشن تھٲیِوُن سا خامنائی صٲب، تِکیٛازِ وۄنۍ ہسا روٗد یُتُے شیعہ قومس۔ اے خدایا، سٲری گرٛس اَکہِ اَکہِ نیران، قاسم سلیمانی، صدر رئیسی اوس نیران، مگر بہٕ ٲسٕس اُمید ییٚمہِ سٕنٛز۔ نظر اوس کران، دپان اوس، وُچھ حسن نصراللہ۔ اُمید ٲس، اُمید ٲسٕس، اُمید ٲس۔ یۄس تِژھٕے اُمید، یِژھ اُمید اہلِ بیتن خیمہ گاہس منٛز ٲس۔ تِکیٛازِ تِم ٲسۍ ونان، "اَسہِ نِش چھُ وُنہِ عباس۔ اَسہِ نِش چھُ وۄنۍ عباس۔" یِتھ پٲٹھۍ سکینہ، یِتھ پٲٹھۍ زینب، کلثوم ٲس ونان، "اَسہِ نِش چھُ عباس، اَسہِ نِش چھِ حفاظت، اَسہِ نِش چھُ پردٕ۔" یِتھے پٲٹھۍ ٲس یتھ قومس ٲس اکھ ستھ، سانٮ۪ن بیٚنٮ۪ن ماجٮ۪ن کورٮ۪ن ٲس ستھ۔ یقین اسہِ تہِ اوس یی ستھ، ییٚلہِ أسۍ أمِس کُن ٲسۍ وٕچھان، دپان ٲسۍ، "اسہِ نِش چھِ کامیٲبی، اسہِ نِش چھِ شجاعت، اسہِ نِش چھِ بہادری، عزادارو۔" آے تٔمِس جوانس کیٛاہ بٔنِتھ آو خدایا۔ آ خدایا، سُے از مسمار کوٚرُکھ خدایا۔ أسۍ سٲری وَنو نا خدایا۔ نہ سٲری اکھ وطنٕچ آوازا۔ حضرت عباس تہِ ویرِ وطنٕچ آوازا۔ شفیع چھُس انان یِوان۔ کینٛہہ یا عباس کٔرِتھ سیٖنہ دوگا۔ نہ بڑِ بڑِ ہیٚیِو ناو، یا عباس کٔرِتھ دِیِو سیٖنہ دوگا۔ حسین پنان۔ دپان امام حسینٕنۍ مسافر پان۔ وۄنۍ چھُنہٕ از تۄہہِ کٲنٛسہِ اجازت تۄہہِ بیٚہنَس۔ سیٖنہٕ وٲیِتھ تہٕ ودا ودا۔ ییٚلہِ امام حسینس، ییٚلہِ امام حسینس اے خدایا، ییٚلہِ امام حسینس سور فوج موت ونان وۄنۍ کس پراران چھُکھ پانہٕ؟ یِمے قبرِ والہنَے پانہٕ، تِموٕے مزار رٔٹٕے میانہِ پانہٕ۔ آ، ییٚتہِ قبر ٲسِتھ مُسافِر گوکھ پانہٕ۔ ییٚتہِ کُس سا ہونڈ وٹی میانہِ پانہٕ؟ ییٚلہِ امام حسینس سور فوج موٗد اتہٕ۔ سینہٕ وٲلۍ نا سارے، سینہٕ۔ مظلوم بادشاہ، اکھ سون مظلوم۔ تنہا روٗد امام حسین۔ وۄنۍ تھٲیزیو تُہۍ سٲری مےٚ کُن نظر، یَس نہٕ وُنہِ أسۍ قطرٕ ژوٚل نیٖرِتھ۔ ییٚلہِ امام حسین تنہا روٗد کربلاہَس منٛز، ییٚلہِ کٲنٛسہِ منتظرس وقتِ احتضار، ییٚلہِ کٲنٛسہِ مرُن آسان، تٔمِس چھِ أسۍ تھاوان بسویِ قبلہ، چھُنا؟ سُہ چھُ آسان پتہٕ دٔچھُن تہٕ کھووُر وٕچھان۔ کیٛازِ؟ دپان، مےٚ چھا دردِل تہِ ییٚتی، مےٚ چھا بٲے تہِ ییٚتی؟ یِہوٚے نظرا آسہِ حسن نصراللہن تہِ دِژمٕژ۔ مگر یہِ اوس ہر وقتہٕ، یُس یہِ سید اوس، سید حسن نصراللہ، یہِ اوس ہر وقتہٕ مرنہٕ خٲطرٕ آماد، مگر یقین چھُم، مرنہٕ وِزِ آسہِ ہا نظر دِوان، مےٚ چھا کانٛہہ ییٚتٮ۪تھ؟ یہِ چھُم یقین، فاطمہ زہرا آسہِ ہا تٔتی، علی مولا آسہِ ہا تٔتی۔ یِہوٚے نظرا دِژ، یِہوٚے نظرا دِژ امام حسینن روزِ عاشورا عزادارو۔ کیٛاہ اوس کران امام حسین؟ دپان بوے دادِ اوس دٔچھُن تہٕ بوے دادِ اوس دٔچھُن تہٕ اے عباس، کتہِ سا؟ اے عباس، تِم شانہٕ کتہِ چھی؟ اے عباس، تِم بازو کتہِ چھی؟ آ، تِمن گُلٮ۪ن دگ ما چھے بایو؟ تِمن شفا گُلٮ۪ن جان وندٕ یا بایو؟ چھا ودن وولا کانٛہہ؟ چھا حضرت عباسُن ودن وولا کانٛہہ؟ سۭتۍ روزِ استاد۔ آے علمدار ودٕ یا بایو، سکیٖنٕنۍ آبدار ودٕ یا بایو۔ پرٛٮ۪تھ جوانا علمدار کربلا سٕنٛدِ ناوِ استاد۔ کتہِ روٗد؟ اے، یِم کم بند؟ یِم چھِ تِم بند، یِم جناب زینب انار تھوٚد تھوٚد ٲسۍ وۄتھان۔ حضرت عباس سٕنٛدِ تِم بند۔ اے حمید ونان، دپان، بہٕ درٛاس مظلوم کربلاہس پتہٕ پتہٕ۔ یُتھُے حضرت عباسس ژھانٛڈنہِ درٛاو، کُس؟ امام حسین۔ دپان، بہٕ درٛاس پتہٕ پتہٕ، امام حسین اوس گرے وۄتھان، گرے اوس بیہان۔ امامن پٔر مرثی۔ امامن پٔر مرثی کیٛاہ؟ الآن انکسر ظہری۔ اے عباس، مےٚ پھُٹے کمر۔ اے عباس، بہٕ ڈوٚکیوس۔ اے حمید ونان، دپان، وۄنۍ چھُ فرات دوٗر، بہٕ وٕچھٕ نا کوتاہ ؤدِو آز، بہٕ وٕچھٕ نا کوتاہ ماتم کٔرِو آز۔ دپان، وۄنۍ چھُ فرات دوٗر۔ امام حسین رُکیٛاو أکِس جایہِ۔ زانوے مبارک دِتِن میدانِ کربلاہس۔ یہِ سرِ مبارک، یہِ سرِ مبارک ترٛووُن پننٮ۪ن زانوے مبارکن پٮ۪ٹھ۔ دپان، حمید، مےٚ دیُت کن، اتہِ چھُ گژھان عباس۔ عباس۔ وَنان کِنہٕ کِہیٖنۍ وَننہٕ؟ اگر نہٕ تُہۍ ہمپٲری کٔرِو سیٖنہٕ واینہٕ سۭتۍ، اگر نہٕ تُہۍ ہمپٲری کٔرِو أچھ قطرٕ سۭتۍ، دَپان بہٕ گوس نزدیٖک، بہٕ بہریوس تہٕ امام حسینس وننس۔ ٲخِر کوٚرُم جِگرِ، دوٚپمس، حسین، دوٚپمس، حسین، ژٕ کیٛازِ ودان؟ حسین، ییٚتٮ۪ن کیٛازِ چھُکھ ودان؟ آگہٕ ییٚتٮ۪ن کیٛازِ چھُکھ ودان؟ دوٚپُن، حمید، خبر چھے نا؟ وَنان، ہے، ییٚتٮ۪ن ہا تُل مےٚ اکھ بازو، ہے عباس۔ عباس، عباس، عباس۔ اَتھٕ، سیٖنَن پٮ۪ٹھ تھٲیزِ اَتھٕ۔ سٲری جوان یِم یَتھ مجلِسہِ منٛز چھِ۔ کیٛاہ دوٚپنَس؟ مایو متو لر تراو تام۔ میانہِ پہلوانے شان بڑِ میانہِ۔ آز چھُ دۄہ سٲری چھُنہ وۄنۍ چھُ گرٕ گژھُن، مگر آرام یی نہٕ۔ یُس حقیٖقی عزادار ٲسۍ، یِمے صدا ٲسۍ شام کہِ زِندان منٛز تہِ گژھان۔ کۄس ٲس؟ جناب سکینہ، چچہِ بابس دِوان، بابس دِوان۔ ییٚتہِ چھِ یِم بیٚنہِ ماجہِ کورِ تہِ۔ تُہۍ تہِ تُلِو ودنٕچ آواز۔ کیٛاہ ٲس کران؟ شام و سحر ٲس ودان بابس، یہِ دُنیا چھُ بے وفا بلا۔ شام و سحر ٲس ودان بابس، یہِ دُنیا چھُ بے وفا۔ معصوم سکینہ ٲس ودان بابس، یہِ دُنیا چھُ بے وفا بلا۔ سٲری ؤنِو، معصوم سکینہ۔ معصوم سکینہ ٲس ودان بابس۔ کٔرِو، کٔرِو بیٚیہِ۔ معصوم سکینہ ٲس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ مےٚ ظُلمن تہٕ ستمن کوٚرُکھ امتحان۔ ظُلمن تہٕ ستمن کوٚرُکھ امتحان۔ مےٚ ظُلمن تہٕ ستمن کوٚرُکھ امتحان۔ مےٚ ظُلمن تہٕ ستمن کوٚرُکھ امتحان۔ رنگ رنگ دِتِہم کۭتیاہ اِزا۔ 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 وۄنۍ تھٲوہس کٔرِتھ قید منٛزٕ پنجرس۔ یہِ دُنیا معصوم بلاے معصوم۔ معصوم سکینہ ٲس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ بہٕ تھٲوہس کٔرِتھ قید منٛزٕ پنجرس۔ یہِ دُنیا چھُ بے وفا بلاے مرگس۔ معصوم سکینہ ٲس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ ژےٚ ہیوٗ باب یَس آسہِ نیزٕ سوار۔ چھُنا رٹُن جان مزار۔ تس کورِ کیُتھ چھُنا رٹُن جان مزار۔ اثر کیٛاہ چھُ میٲنِس زِندٕ روزنس؟ یہِ دُنیا چھُ بے وفا بلاے مرگس۔ معصوم سکینس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ اثر کیٛاہ چھُ میٲنِس زِندٕ روزنس؟ یہِ دُنیا چھُ بے وفا بلاے مرگس۔ معصوم سکینس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ بہٕ چھَس بیرِ داد چھُم وُچھان عام خاص۔ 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 یہِ نا وُنہِ کٔمۍ حضرت عباس۔ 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 تُہۍ ؤنۍزیو، یہِ نا وُنہِ کٔمۍ حضرت عباس۔ بہٕ چھَس بیرِ داد چھُم وُچھان عام خاص۔ یہِ نا وُنہِ، سٲری ؤنِو۔ کٔمۍ حضرت عباس۔ بہٕ چھَس بیرِ داد چھُم وُچھان عام خاص۔ یہِ نا وُنہِ کٔمۍ حضرت عباس۔ بہٕ چھَس بیرِ داد چھُم وُچھان عام خاص۔ یہِ نا وُنہِ کٔمۍ حضرت عباس۔ بہٕ اَکہِ اَکہِ سٲری ستم باوہس۔ یہِ دُنیا چھُ بے وفا بلاے مرگس۔ معصوم سکینس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ بس یہِ ٲخری مصرٕ ونو۔ یہِ بابس گراو کران کیٛاہ؟ نیزٕ پٮ۪ٹھ کیٛازِ چھُکھ اوٚش ہاران؟ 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 چھُکھ نا سکیٖنٕنۍ ارسر زران؟ چھُکھ نا سکیٖنٕنۍ ارسر زران؟ نیزٕ پٮ۪ٹھ کیٛازِ چھُکھ اوٚش ہاران؟ چھُکھ نا سکیٖنٕنۍ ارسر زران؟ نیزٕ پٮ۪ٹھ کیٛازِ چھُکھ اوٚش ہاران؟ چھُکھ نا سکیٖنٕنۍ ارسر زران؟ ژٕ نیزٕ پٮ۪ٹھ کیٛازِ چھُکھ اوٚش ہاران؟ چھُکھ نا سکیٖنٕنۍ ارسر زران؟ کٔجیو بلاے کوٗر اتھ صبرس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ معصوم سکینس ودان بابس، یہِ دُنیا چھُ بے وفا بلاے مرگس۔ یہِ دُنیا چھُ بے وفا بلاے مرگس۔ صلی اللہ علیک یا ابا عبداللہ یا لیتنا۔